میانہِ ساتھ تہِ اوس أمِس گژھُن ہُہ پایپہٕ ترٛاونہِ ییٚمہِ ساتہٕ تَتہِ ہجوٗم گٔے یِم تہِ گٔے دَہَن دَہَن یِمو کوٚر ٹارگیٹ فایر گۄڈٕنٮ۪تھ أمۍ سٕے یہِ زَنہٕ مٔہنی ییٚلہِ پیٚیہِ أمۍ تُجہِ نہ یہِ تھوٚد یِمو لگو ٹارگیٹ فایر أمِس یِنہٕ اوس یہِ عام اِنسان یہِ یِمَن کارنٕے اوس نہٕ یہِ سَمان أمِس ٲس پَنُن کار واریاہ اَصٕل باغس منٛز بیٹھ تہٕ اورٕ گوٚو شہرت کھالُن پھٹایکھ شیٖشہِ پتہٕ آیہِ یورٕ بختر منٛز تہٕ تِم ؤتھۍ تٔتی بۄن گوٚو ہجوٗم تہٕ تِمو تِم ؤتھۍ بۄن تِمو کٔر فایرِنٛگ تہٕ بہٕ ہیٚژیاوُس اُکنُے گژھُن أمِس کُن بچاونہٕ تہٕ پتہٕ آو مےٚ تہِ نرِ فایر پتہٕ نِیو ہسپتال تانۍ تہٕ یہِ اوس گُزریومُت تٔمِس تَرِ ہا اَدٕ فِکرِ سۄ دَپان یہِ گٔیے دۄد اَننہِ ٹایپی اَننہِ مِلٹرٛی کَمپَس پٮ۪ٹھ تٔمۍ شرم چھَنہٕ تٔمِس کٲلۍ کِنۍ طرفہٕ وَن ٹٮ۪ن گٲڑۍ تِم حظ چَلایہِ اورَے کَنہِ لگایَکھ ٹیٖنَن ویٖنَن کَنہِ یورٕ درٛایہِ خلق بٕتھِ ٲسۍ بَچہِ گِنٛدان کھیل کِرکَٹ تِمو کٔر کٲما تِمو لگٲے پَتہٕ انداز ہُنٛد فایر أسۍ گٔے یورٕ تُلنِکۍ لٔڑکی میٲنۍ گٔے تُلنہِ موج تُلنہِ تَتہِ ٲس موج پیٚمٕژ أمِس تہِ آو فایر زَن اَسہِ چھُنہٕ وٕنکیٚس تہِ کینٛہہ برانسٕے پانَس یورٕ درٛاو نفر اورٕ آوٕے نہٕ پانٛژَے مِنٹ گٔے پَتہٕ یہِ گوٚو سۄے کَتھ اکھ چھِ مےٚ کورِ تہِ یِم تہِ چھِ نَکھٕ والنہِ یِم چھِ آسان کالچَس وَنان مےٚ چھُنہٕ وۄنۍ تیوٗت گژھان تَمہِ موتُک تہِ وَنُن یوٗت زَن یِم کالچَس چھِ آسان پَتہٕ ییٚلہِ یِم شۄنٛگان چھِ اکھ چھِ رَٹان اَتہِ کٮ۪ن بیٛاکھ بیٚیہِ یِم چھِ ہاے سُہ وۄنۍ موج کُن تہِ ہاے اَسہِ کوٚت گٔے بوٚڑ ہاے اَسہِ کوٚت گٔے بوٚڑ اَتَس چھِ آسان یِہوٚے ذِکرا